لاسٹ چھُس مےٚ معرفتس قٕسم وۄنۍ نہ سُہ گوٚو نکیرا وٲڈ آسہِ اَمہِ پَتہٕ کیٛاہ یی تَتھ کَرنہٕ تَتھ مُتعلِق یی کَتھ کَرنہٕ تَمہِ کَتھِ سۭتۍ گژھِ سُہ خاص آسُن یی ہاونہٕ کَمہِ سۭتۍ الف لام سۭتۍ اِن شاٹ أسۍ اگر نہٕ دوٗر گژھو کِہیٖنۍ أسۍ وَنو الف لام سۭتۍ ہَسا بَنہِ کانٛہہ لفظ خاص ٹھیٖک چھا بیتُن گَر کُس گَر اَسہِ چھُنہٕ ذہنَس منٛز کِہیٖنۍ البیتُ یعنی أسۍ آسو کُنہِ گَرٕچ کَتھ اَتانِ عمر اَتانِ